چھُ ناو محمد اکبر بٹ. روزان کَتہِ چھُو؟ أسۍ حظ روزان ہُپرو. اہن حظ وُہُرۍ حظ گٔے مےٚ کران کانٛگرِ کارَس. کیُتھ چھُ کار پَکان حظ؟ کار حظ پَکان یُس گۄڈٕ اوس برونٛٹھ اوس پَکان. آز برونٛٹھ 10 ؤری آز برونٛٹھ 5 تیُتھ نہ اوس پَکان. کیٛاہ وجہ چھُ اَتھ؟ حظ آو یُس اے سی آیہِ, روٗم ہیٖٹر آیہِ, بُلوَر آیہِ, حمام آیہِ, آبہٕ بٲتل آیہِ, أمۍ حظ کٔرٕس فرق. کانٛگٕر کِتھ پٲٹھۍ بَنان, اَتھ پٮ۪ٹھ ہیٚکِو تُہۍ کٲشِرٮ۪ن ؤنِتھ اَسہِ کیٚنٛہہ بایَن؟ یہِ حظ چھِ کانٛگٕر بَنان, یہِ چھُ مطلب یہِ چھُ پرون کَلچَر, یہِ چھُ بَڑٕ اِنسانَس ییٚتہِ مُفیٖق اَکھ چیٖز اَکھ. یہِ حظ چھُ یُس یہِ مطلب یُس کانٛگٕر چھِ اَمیُک تاو تہِ چھُ علاج, یہِ نہ حظ چھُنہٕ غٲر علاج. یُس یہِ اَمیُک تاو چھُ, یہِ چھُ رِہَنا أڑجہِ منٛز نٮ۪بَر کٔڑِتھ. یہِ اوس برونٛٹھ برونٛٹھ بُزرگ دَپان, تِمَن اوس نہٕ کَمرَس دود, زَنٛگَن دود, تِم ٲسۍ کانٛگٕر تَپان زیادٕ پَہَن. وۄنۍ ترٛووُکھ یہِ کانٛگٕر تَپٕنۍ, وۄنۍ چھُنہٕ خاص کَر تیوٗت مطلب وۄنۍ چھُکھ اگرے آز تہِ تَپان تِتھٕے مطلب تَپان ٲسۍ, اَمہِ سۭتۍ چھِ واریاہ صحتَس تہِ فرق. وۄنۍ چھُ کانٛہہ تَپان وٕچاپٲٹھۍ, سُہ تُلان مٔنٛزۍ کٔمیٖز تھوٚد, تٔمِس چھِ پَتہٕ نارٕ تٔرۍ کھَسان. تِتھ کٔنۍ چھےٚ تَپٲنی کینٛہہ, تِتھ کٔنۍ حظ چھےٚ تَپٲنی. پَلو چھُ تھاوُن سیوٚد بَرابَر, پَتہٕ چھِ یہِ کانٛگٕر رَٹٕنۍ, پَتہٕ دِنۍ یہِ اَزَر آزار. اَمیُک تاو چھُ علاج. آز حظ چھُ کَمٕے پَہَم پَکان. آز چھُ کیازِ اَتھ چھِ لاگَتھ آسان گژھان زیادٕ, تہٕ مگر یَپٲرۍ چھُ یِوان ریٹ اَتھ. یَتھ حظ یُس کانٛگرِ آسہِ, یُس کانٛگٕر اَصٕل آسہِ دۄہ تہِ لَگٮ۪س. کُنہِ کانٛگرِ لَگن 2 دۄہ تہِ, کُنہِ کانٛگرِ بَنایہِ دۄہَس 3 تہِ اِنسان, 4 تہِ بَنایہِ دۄہَس. یۄس زَن ڈۄڈ ہیٚتِنۍ کانٛگرِ تِم بَنایہِ اِنسان 3 دۄہَس یا 4. یۄس حظ یہِ زیادٕ کانٛگٕر اصٕل آسہِ اَتھ لَگہِ دۄہ تہِ, کُنہِ کانٛگرِ لگان چھِ 2 دۄہ تہِ, 2.5 دۄہ تہِ, 3 دۄہ چھِ لگان کُنہِ کانٛگرِ. چھُ وَنان مےٚ گٔے 20 ؤری کٲم کَران. اہن حظ. آز برونٛٹھ 10 ؤری کۭژاہ کانٛگرِ ٲسۍ تُہۍ دۄہَس کٕنان, وٕنکیٚنَس کۭژاہ چھُ؟ بہٕ حظ اوسُس کٕنان کانٛگرِ 15 دۄہَس, 60 دۄہَس. آز کیاہ حال؟ آز نیران مےٚ 20 پیٖس مُشکِلَن شام تانۍ. بَچَن چھا یَتھ سۭتۍ یَتھ کارَس سۭتۍ رَغبَت تۄہہِ؟ نہ حظ بَچَن چھِنہٕ یَتھ سۭتۍ یِمَن رَغبَت. نہ حظ یَتھ منٛز مہ چھِ مےٚ برابردی, یَتھ منٛز چھِ مےٚ برابردی کینٛہہ. وارٕ وارٕ گٔے یہِ کٲم وۄنۍ کَم, ہیٚژٕکھ وۄنۍ کانٛہہ وارٕ کارِ کانٛگرِ کٲم وَٹ. کیازِ یَتھ چھِ خٔریٖدارَس اگرے وَنو, یۄس یہِ کانٛگرِ وٕنکیٚس مےٚ نَکھَس یہِ لَگہِ رۄپیَس, محنت مےٚ لَگہِ رۄپیَس 8-9 شیٚتھ. کیازِ اَتھ لگان بَناونَس دۄہ, مِٹیٖریل لگان کٲنٛسہِ 2 ہَتَن. ییٚلہِ بازرَس منٛز کَڑان چھِ, اَتھ چھِ دَپان خٔریٖدار یہِ لَیا 3 ہَتھ, یہِ لَیا 2.5 ہَتھ. اَتھ چھُ گژھان چھِ وۄنۍ فرق, اَتھ چھَنہٕ وۄنۍ برابردی اَسہِ یِوان کینٛہہ. بہٕ حظ چھُس بَسان ہُپرو پٮ۪ٹھ. ہُپرو کَتھ جایہِ؟ سُہ حظ گوٚو آرَس, سُہ گوٚو تارَس آس پاسے, سُہ حظ گوٚو ڈِسٹرک بَڈگوم. کٔژِ بَجہِ چھُو گَرِ نیران کَران؟ 8 بَجے حظ نیران گَرِ. کوٚت چھُو گژھان؟ اَتھ حظ مےٚ چھُس بہٕ پایدٔلۍ کَڑان یِمَے 10-20 کِلوٗمیٖٹَر دۄہَس. پَتہٕ کیٛاہ کوٚت کوٚت چھُو گژھان؟ اَتہِ حظ منٛزٕ چھُس بہٕ واتان اِسلام آباد تہِ, منٛزٕ چھُس بہٕ واتان یجبیور تہِ, منٛزٕ چھُس بہٕ واتان تور حظ ماگَم تہِ, منٛزٕ سرینگرَس تہِ, منٛزٕ بیٖرو تہِ, منٛزٕ وَرمُل تہِ, منٛزٕ حظ سوپور تہِ. یَتھ حظ گوٚژھ کانٛگرِ کارَس کینٛہہ مطلب مطلب جان پَہَم کینٛہہ مطلب میلُن, اَتھ گوٚژھ روزگارَس سۭتۍ برابر دِنۍ. یَتھ حظ گٔژھ کینٛہہ سِکیٖم آسہِ. یہِ حظ چھِ کانٛگٕر گۄڈنٮ۪تھ, گۄڈٕ حظ وَنان کینٛہہ یہِ ژیٚکۍ پٔتٕر حظ, یُس یہِ ژیٚکۍ پٔتٕر چھِ گۄڈٕ بَنان, اَتھ چھِ پَتہٕ پوٗرِ وُہ گژھان, منٛز 10 پوٗر بَنایہِ, 30 پوٗر بَنایہِ, 14 پوٗر بَنایہِ. یِم پوٗرۍ حظ چھِ کھَسان اَتہِ پٮ۪ٹھ, پَتہٕ بَنان چھِ گژھان چھِ اَتھ کۄنٛڈَل بنٛد, کۄنٛڈَل حظ چھِ اَتھ بنٛد گژھان. پَتہٕ حظ چھِ أنٛدۍ أنٛدۍ یِوان وَننہِ کیٛاہ یہِ سٲری, پَتہٕ حظ چھِ یِوان کوف والنہِ, پَتہٕ حظ چھِ یَتھ کوف وٲلِتھ پَتہٕ یہِ پیوٗر مَزٕ کَڑان کیٛاہ یہِ پیرِ, پَتہٕ حظ یِوان پٮ۪ٹھ زول کَڑنہٕ, زالہِ پَتہٕ حظ گٔے یہِ پَتہٕ یہِ بُلُک بیترِ کَڑنہٕ.